Assalamu alaikum, wame chichu to isari esu sato salamat. Aski set videos mas banau, is bachan bapat a khas lunch pack. Il te subas vatanche, achi parishan gasan ke, or bachan kah demo lunch suit. As how about a khas lunch pack, yuzan varia takti chuzo, yusta heku jelly jelly banayit, the bachan suit, bachikam so sorry, the bay demon varia must. The wame chichu tahi is a lunch pack person, pick you karo jelly jelly suit. مےٚ تھوٚو پیٖلرٕ سۭتۍ یہِ ٲلٕو اَکھ زِلِتھ، نہ چھِ یہِ زیادٕ بٔڑ نہ چھِ یہِ زیادٕ لۄکٕٹ، تہٕ اَتھ کَرو أسۍ شرٛاپٕچ سۭتۍ یِتھ کٔنۍ ژَکَل، یَتھ چھِ کَرٕنۍ زٲلی زٲلی ژَکَل یِتھ کٔنۍ بہٕ چھُس کَران، بِلکُل یِتھَے کٔنۍ چھِ اَتھ ژَکَل کَرٕنۍ. یِم زٲیِل ژَکَل بَنٲیِتھ نیوٗ مےٚ چاپِنٛگ بوڈ، تہٕ وۄنۍ لاگو أسۍ یَتھ شرٛاپٕچ سۭتۍ زیچھرٕ سان زٲجہِ زٲجہِ کٲلہٕ کَرنہِ. یِتھ کٔنۍ أسۍ مُجَن چھِ مُجہِ کٲلہٕ بَناوان، یِتھَے کٔنۍ بَناوو أسۍ یَتھ ٲلوِ یِم ٲلوٕ کٲلہٕ، تہٕ اَمہِ پَتہٕ نیوٗ مےٚ یہِ شیٖشوٗ بانہٕ، تہٕ أتھۍ منٛزٕے ترٛاوو أسۍ یِم کٲلہٕ کٔرِتھ. اَگرَے اَسہِ گَرِ کٕنکہٕ اوٹ چھُ، سُہ ہٮ۪کو أسۍ یَتھ منٛز اِستعمال کٔرِتھ. مےٚ ترٛٲے یَتھ زٕ چَمچہِ یِم کٕنکہٕ اوٹ، تہٕ یہِ رَلاوو أسۍ وۄنۍ یِمنٕے ٲلوَن سۭتۍ. ٲلوَن یُس یہِ آب ہیوٗ چھُ اورٕ نیران، ٲلوٕ ژٕشَن یہِ اوٹ تہٕ بَناوَن اَتھ یِم خۄشِک. یوٗتاہ یِم خۄشِک روزَن تیوٗتاہ چھِ بَنان یِم ترٛوٚش ترٛوٚش. اَمہِ پَتہٕ نیوٗ مےٚ یہِ تایہِ منٛز تیٖل ہَنا زیادَے پَہَم، تہٕ یِم ٲلوٕ ترٛایہِ مےٚ ییٚتھۍ تِلَس منٛزٕے، تہٕ وۄنۍ چھِ اَسہِ یِم تَلنہِ. یِم کَرہوکھ أسۍ ییٚتٮ۪ن ڈیٖپ فرٛاے، یعنی یِم بۄڑناوہوکھ أسۍ ییٚتھۍ تِلَس منٛزٕے، تہٕ تِلَس منٛزٕے کَرہوکھ أسۍ یِم تَیار. یَپٲرۍ نی مےٚ ڈَبٕل ژۄچہِ پیٖس زٕ، یِمَن ژٔٹۍ مےٚ اَنٛد تہٕ بَنٲیمَکھ یِتھ کٔنۍ سُکیر ٹایپ یِم لۄکٕٹۍ لۄکٕٹۍ پیٖس. اَمہِ منٛزٕ ترٛٮ۪ن پیٖسَن مَتھو أسۍ یہِ تھَنہِ رَژھا رَژھا، تہٕ بیٚیہِ مَتھوس جامہٕ پیوٗتاہ پیوٗتاہ تہِ. تھٔنۍ تہٕ جام چھِ بَچَن خۄش گژھان، تہٕ بیٚیہِ چھُ اَتھ طاقت تہِ. تہٕ أکِس پیٖسَس مٔتھِتھ تھاوو أسۍ اَتھ پٮ۪ٹھٕ یہِ بیٛاکھ پیٖس، تہٕ گوٚو اَسہِ لۄکُٹ سینٛڈوِچ تَیار. یہِ چھُ جام تہٕ یہِ تھَنہِ سینٛڈوِچ لۄکُٹ لۄکُٹ، بَچَن چھِ یہِ واریاہ خۄش کَران. تہٕ یِم بَنٲے اَسہِ ترٛےٚ لۄکٹی لۄکٹی پیٖس، تہٕ اَمہِ پَتہٕ چھِ سانہِ یِم ٲلوٕ تہِ تٔلِتھ تَیار. وٕچھِو حظ یِم بَنے وۄنۍ ترٛوٚش ترٛوٚش، زیادٕ زالہوکھ نہٕ کینٛہہ، گیس تھاوو أسۍ بنٛد، تہٕ یِم کَڑوکھ أسۍ اَمہِ منٛز نٮ۪بَر. یَپٲرۍ اوٚن مےٚ یہِ لۄکُٹ لَنچ بۄکُس، تہٕ یِم ترٛٮ۪نوَے سینٛڈوِچ تھٲے مےٚ ییٚتھۍ منٛزٕے، بیٚیہِ سایڈٕ لاگہوس یِم ٲلوٕ فرٛایِز. وٕچھِو حظ یِم چھِ فرٛٮ۪نٛچ فرٛاے بَرابَر ترٛوٚش ترٛوٚش، تہٕ أسۍ ہٮ۪کو یَتھ نوٗنہٕ پیوٗنٛت تہِ پٮ۪ٹھٕ ترٛٲیِتھ. یَتھ بانَس منٛز تھوٚو مےٚ یہِ زامہٕ دۄد أڑ کَوٕلۍ، تہٕ بیٚیِس بانَس منٛز تھٲے مےٚ چھٔلِتھ دَچھ، تہٕ بیٚیِس بانَس منٛز تھوٚو مےٚ یہِ بَتہٕ اوٚڑ بانہٕ. بَچہِ چھِنہٕ زیادٕ بَتہٕ کھٮ۪وان کینٛہہ، اِسی لیے تھوٚو مےٚ یہِ أڑٕے ہَن. یِم ڈَبہٕ کَرہوکھ أسۍ سٲری ڈَکھنہٕ سۭتۍ وۄنۍ بنٛد، تھاوہوکھ أسۍ یِم اِیَر ٹایٹ کٔرِتھ، تہٕ دِمو أسۍ یہِ بَچَن سۭتۍ. بَچَن گژھِ یہِ لَنچ پیک واریاہ خۄش تہِ، تہٕ بیٚیہِ چھُ یہِ لَنچ پیک واریاہ طاقتی تہِ، تہٕ بیٚیہِ بَنوو اَسہِ یہِ کٔژَن تامَتھ مِنٹَنٕے. سارنٕے پٮ۪ٹھٕ ڈَکھنہٕ تھٲیِتھ چھُ وۄنۍ یہِ مین لَنچ بۄکُس اَسہِ، تہٕ أتھۍ منٛز بَرہوکھ یِم سٲری. وٕچھِو حظ ترٛٮ۪نوَے وٲتۍ یَتھ منٛز، تہٕ بیٚیہِ یَتھ منٛز اَسہِ بَتہٕ تھوٚو سُہ تھاوو أسۍ اَتھ پٮ۪ٹھٕ کَنۍ، تہٕ بَرہوکھ لِفافَس منٛز تہٕ دِمہوکھ سۭتۍ. وۄمید چھِ زِ تُہٕنٛدٮ۪ن بَچَن یی لَنچ بۄکُس پَسنٛد، تۄہہِ تہِ یِیوٕ یہِ پَسنٛد. اِنشاء اللہ سَمکھو أسۍ بیٚیہِ جلدی بیٚیہِ کینٛژھن مَزٕدار ویٖڈیوَن سۭتۍ. تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ. اَسَلامُ علیکُم.